اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میں ماسٹر عبدالرشید وانی، UPSC Pinjore سے ہوں اور میرا جو کلاس آج ہے وہ ہے جماعت پانچویں، موضوع ہے بی بی فاطمہ رضی اللہ تعالیٰ عنہا۔ تاریخ ہے بچو آج 11 اگست۔ کیونکہ پیارے بچو، ہم سبق بی بی فاطمہ رضی اللہ عنہا کے سوال و جواب کر رہے ہیں۔ آج ہمیں سوال نمبر 5 کا دوسرا پارٹ کرنا ہے۔ دوسرا پارٹ ہے، ہاں یا نہیں میں جواب دیجیے۔ اَسہِ چھُ ہاں یا نہیں منٛز جواب دیُن۔ گۄڈنیُک پارٹ چھُ کرو، بی بی فاطمہ رضی اللہ عنہا کے دو فرزند تھے۔ بی بی فاطمہ یُس ٲس، تَس ہسا ٲسۍ زٕ شُرۍ۔ یہِ چھا پوٚز؟ ہاں، أمِس ٲسۍ زٕ، یہِ چھُ اَسہِ تۄہہِ پَیی کہِ یہِ چھُ اَسہِ پوٚرمُت سبقَس منٛز۔ دوٚیِم پارٹ چھُ کرو، ان کی زندگی آرام سے بسر ہوتی تھی۔ أمۍ سٕنٛز زندگی ہسا ٲس آرام سان بسر آسان۔ سۄ ٲس پَنٕنۍ زندگی آرام سان بسر کران۔ کُس؟ بی بی فاطمہ رضی اللہ تعالیٰ عنہا۔ نہیں، تَس ٲس واریاہ سختی۔ أمِس گٔے واریاہ سختی۔ اچھا، بی بی فاطمہ رضی اللہ عنہا سے، ترٛیٚیِم پارٹ، ملنے عرب کی عورتیں آتی رہتی تھی۔ دَپان بی بی فاطمہ رضی اللہ عنہا یُس ٲس، تَس ہسا ٲس عربٕچ زَنہِ یِوان سَمکھٕنۍ۔ ہاں، یہِ چھُ پوٚز، اَتھ ووٚن مےٚ تَوَے جواب ہاں۔ بیٛاکھ سوال چھُ، بیٛاکھ پارٹ، بی بی فاطمہ رضی اللہ عنہا عورتوں کی مدد کرتی تھی۔ یُس بی بی فاطمہ ٲس، سۄ ہسا ٲس عربٕچٮ۪ن زَنٮ۪ن کران مدد۔ ہاں، اَتھ تہِ لیوٚکھ مےٚ ہاں۔ یہِ چھُ گوٚو سوال نمبر 2، سوال نمبر 6۔ درج ذیل الفاظ کے معنی لکھ کر ان کو جملوں میں استعمال کیجیے۔ بۄنہٕ کَنہِ چھِ کینٛہہ الفاظ، یِہُنٛد چھُ گۄڈٕ پٮ۪ٹھ اَسہِ معنی لیکھُن، پَتہٕ چھِ تِم جملن منٛز استعمال کَرٕنۍ۔ یُس یہِ مُقدس چھُ گۄڈنیُک الفاظ، اعزا، خاتوٗن، آلودہ۔ سُہ لیوٗکھ، مےٚ لیوٗکھ گۄڈٕ ییٚمہِ جوابَس منٛز، ییٚمہِ جایہِ لیوٗکھ مےٚ یَتھ منٛز أکِس کالَس منٛز الفاظ، دوٚیمِس کالَس منٛز معنی، ترٛیٚیِمِس کالَس منٛز بَنوو مےٚ یِمَن جملہٕ۔ یُس یہِ مُقدس، مُقدسُک مطلب گوٚو معنی پاک۔ مےٚ لیوٗکھ اَتھ جملہٕ، بَنوو مےٚ اَتھ، قرآن پاک ایک مقدس کتاب ہے۔ قرآن پاک یُس چھُ، یہِ ہسا چھُ اَکھ پاک کِتاب۔ اعزا، اعزاہُک مطلب گوٚو حصے، حصہٕ۔ یہِ لیوٗکھ مےٚ جملہٕ، بَنوو مےٚ اَتھ، ہوا کئی اعضا کا آمیزہ ہے۔ ترٛیٚیِم چھُ گوٚبرو خاتوٗن۔ خاتوٗن گٔے معزز عورت۔ مےٚ لیوٗکھ جملہٕ، بَنوو مےٚ اَتھ، بی بی فاطمہ رضی اللہ عنہا بڑی نیک خاتون تھی۔ ژوٗرِم چھُ آلودہ، آلودہ گوٚو ناصاف۔ آلودہ ہوا صحت کے لیے مضر ہے۔ مےٚ بَنوو یَتھ جملہٕ، آلودہ ہوا صحت کے لیے مضر ہے۔ گوٚو اُمید چھِ تۄہہِ آسِوٕ یہِ سمجھ آمُت۔ بیٛاکھ تعلیٖم نِمہٕ بہٕ۔ گۄڈنیُک سوال چھُ ہاں یا نہیں میں جواب دیجیے۔ گۄڈنیُک پارٹ چھُ، بی بی فاطمہ رضی اللہ عنہا کے دو فرزند تھے۔ ہاں۔ ان کی زندگی آرام سے بسر ہوتی تھی۔ نہیں۔ بی بی فاطمہ رضی اللہ عنہا سے ملنے عرب کی عورتیں آتی رہتی تھی۔ ہاں۔ بی بی فاطمہ رضی اللہ عنہا عورتوں کی مدد کرتی تھی۔ ہاں۔ دوٚیِم سوال چھُ، کوسچن نمبر 6، درج ذیل الفاظ کے معنی لکھ کر ان کو جملوں میں استعمال کیجیے۔ مقدس، اعزا، خاتون، آلودہ۔ مقدس گوٚو گوٚبرو پاک، جملہٕ بنیٛاو قرآن پاک ایک مقدس کتاب ہے۔ اعزا گوٚو حصے، ہوا کئی اعضا کا آمیزہ ہے۔ خاتون گوٚو معزز عورت، بی بی فاطمہ رضی اللہ عنہا بڑی نیک خاتون تھی۔ آلودہ گوٚو ناصاف، آلودہ ہوا صحت کے لیے مضر ہے۔ گوٚبرو تُہۍ کٔرِو یاد، باقٕے والسلام۔